أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم جماعت پنجم سبجکٹ کوشر سبقک ناو ماحول آز پرو پیج نمبر کہس پہ تمام زو زز زندہ روزنک طاقت آفتاب پہ حاصل کران یہ طاقت چھو سبز کلین منز رچت کل کھین والین جانورن منز اچان ساری زند چیز وبدان پوٹھان بڑان تو مران مرت ہوچان تو کاربن ڈائی آکسائڈ بیتر گیس بنت واپس ماحولس ست رلان اگرے ماحولس کان کھین ہانکل خراب گژھہ سارے کھین ہانکل گژھن متاثر مثالے اگر ساری کیم گلن ان جانوار تہ روزن نہ زند تکیاز تم کیم کھیت زند روزان اگر وپن جانوار روزن نہ زمینس پیٹھ پکوین جانور تہ روزن نہ زمینس پیٹھ ہر گگرن ہند تیوت تعداد زی تم نین سوری غذا کھیت بیین کیوت تھاون نہ کیم ماحولس چھو سارویو کھوت زیادہ نقصان انسان واتناوان پنن تر ژھارن ژھارن مکھ چھو انسان ان کھلہِ جنگلی کُلۍ ژٹان